قیامتُک دۄہ آسہِ اکھ شخص یی پیش کرنہٕ۔ یہِ چھُ بڑٕ اِنٹرٛسٹ ویٖڈیو دوستو، کٔرۍزیو ضروٗر شِیر۔ قیامتُک دۄہ آسہِ اکھ شخص یی پیش کرنہٕ۔ ییٚلہِ پیش کرنہٕ یی، پتہٕ حساب دِنہِ گژھِ، أمِس چھُ پننہِ جایہِ گُمان، مےٚ چھِ واریاہ نیکی، مےٚ چھِ حج کٔرمٕتۍ، مےٚ چھِ زکوٰۃ دِژمٕژ، مےٚ چھِ غریٖبن مدد کوٚرمُت، مےٚ چھِ واریاہ واریاہ نیکی، أمِس چھِ پننہِ جایہِ گُمان۔ اور ییٚلہِ حساب دِنہِ گژھِ اور ییٚلہِ یِہٕنٛز نامہ اعمال وٕچھنہٕ یِن، فرموو نبی رحمت صلی اللہ علیہ وسلمو، ییٚلہِ یِہٕنٛز نامہ اعمال وٕچھنہٕ یِن، اَتہِ وٕچھِ یہِ زیٖرو۔ یہِ وٕچھِ نہٕ اَتہِ کِہیٖنۍ، اَکھ نیکی تہِ نہٕ۔ یہِ گژھِ پریشانہِ حال، میٛانہِ خۄداے، مےٚ یہِ کہِ مےٚ دیٖگر نیکی کٔرۍ، مےٚ حج کٔرۍ، مےٚ عمرہ کٔرۍ، مےٚ غریٖبَن مال دیُت، مےٚ زکوٰۃ دِژ، مےٚ باقٕے باقٕے نیکی کٔرۍ، مےٚ کیٛازِ یَتھ زیٖرو؟ یہِ گژھِ پریشان، دَپٮ۪س، مےٚ کیٛازِ یَتھ زیٖرو؟ مےٚ نَے کٕہٕنۍ نیکی۔ فرمان نبی رحمت صلی اللہ علیہ وسلم، دَپٮ۪س اللہ تعالیٰ، یِمن ہٕنٛز ژٕ غٲبت اوسُکھ کران، یِم نیکی آسہِ سارے تِمن دِنہٕ، یِمن ہٕنٛز ژٕ غٲبت اوسُکھ کران۔ لہذا غٲبت گٔژھ نہٕ زٕہٕنۍ تہِ کٲنٛسہِ ہٕنٛز کرٕنۍ۔ پانہٕ نیکی کرنہِ اور پتہٕ یِوان بیٚیِس دِنہٕ، نۄقصان پانس منٛز دِنہٕ۔ لہذا وۄنۍ غٲبت کتھ چھِ ونان؟ غٲبت چھِ ونان تتھ، کٲنٛسہِ ہُنٛد کانٛہہ اندر عٲب چھُ موٗجوٗد، پتہٕ کڑُن سُہ نٮ۪بر، کٲنٛسہِ ہُنٛد عٲب کڑُن نٮ۪بر، تٔتھۍ ونان غیبت۔ بہتان بناوٕنۍ پانے، یہِ چھُ یُتھ، یہِ چھُ یُتھ، أمِس چھِ گرِ یی، أمِس چھِ شِکس لت باقٕے۔ لہذا چھِ أسۍ سٲری یَتھ غٲبتہِ منٛز مُلوث۔ غٲبت چھُ بوٚڑ گۄناہ۔ اِنسان ٲسۍتن کینٛہہ، سُہ ٲسۍتن علماء، سُہ ٲسۍتن خبر کیٛاہ۔ اگر غٲبت اوس کرُن، تٕہٕنٛز سۄ نیکی لگہِ نہٕ کُنی۔ لہذا غٲبت کرُن، یہِ چھُ بوٚڑ گۄناہ۔ أسۍ چھِ سَمان بٔڑ مجلس اور لاگان لُکن ہٕنٛز غٲبت۔ اَسہِ چھُ لگان غٲبت کرنس مزٕ، مگر غٲبت چھِ کرٕنۍ سہل، مگر پیتراوٕنۍ چھِ پتہٕ یہِ سخ۔ لہذا غٲبت گٔژھ نہٕ کٲنٛسہِ ہٕنٛز کرٕنۍ۔ وۄنۍ چھِ دپان، أسۍ حظ چھِ غٲبت حظ چھِنہٕ کنٹرولٕے گژھان۔ وۄنۍ ییٚلہِ تہِ کُنہِ جایہِ مجلس منٛز پیٚیہِ گژھُن تہِ، وۄنۍ غٲبتہٕ نِش اگر چھُ دپان باز روزو، ییٚلہِ غٲب کُنہِ جایہِ چھِ آسان، کُنہِ جایہِ مجلس منٛز، تَتٮ۪ن چھُ ضروٗری گژھان غٲبت، تَتٮ۪ن چھُ شیطان کران زیادٕ اَٹیک۔ لہذا تَتٮ۪ن گوٚژھ پَرُن، بسم اللہ الرحمن الرحیم، وصلی اللہ علی محمد۔ اللہ تعالیٰ سوزِ ژےٚ نِش اکھ مقرر کٔر فرشتہٕ اکھ نٲزِل، یُس ژےٚ غٲبتہٕ نِش باز تھایی۔ اور ییٚلہِ پتہٕ واپس نیرو تتھ مجلس منٛز، پتہٕ گوٚژھ بیٚیہِ پرُن، بسم اللہ الرحمن الرحیم، وصلی اللہ علی محمد۔ سُہ تھایہِ تِمن، تِم کرن نہٕ چٲنۍ غٲبت تہِ، چانہِ غٲبتہٕ نِش تہِ بچن تِم، نہ کرن تِم چٲنۍ غٲبتٕے۔ لہذا غٲبت گٔژھ نہٕ کرٕنۍ زٕہٕنۍ تہِ کٲنٛسہِ ہٕنٛز۔ فرمان علمدار ملکِ کشمیر شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، یُس یُتھ سُہ تیُتھ پانس، ژےٚ نادانس رووُے کیٛاہ، امہِ غٲبژ چھُو لگی ایٖمانس، پانس کھۄت بیٛاکھ ودُن خاص۔ لہذا پانس کھۄت گوٚو بیٛاکھٕے زانُن اصل۔ لہذا غٲبتہٕ سۭتۍ لگہِ ژےٚ چھُو ایٖمانس۔ لہذا غٲبت گٔژھ نہٕ کرٕنۍ کینٛہہ۔